ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد کٲشرُک سبق ماچھ تُلرِ۔ یہِ چھُ لیوٗکھمُت فاروق بُخٲری صٲبن۔ یِم ماچھ تُلرِ چھِ، یِم چھِ وٕکھرٕ وٕکھرٕ الگ الگ پوشو تہٕ پھُلیہِ نِش ویوٗر حٲصِل کٔرِتھ ماچھ تیار کران۔ یِہوٚے ماچھ چھُ یِہُنٛد غذا آسان۔ یِمن چھُ پٮ۪وان ہُریمان ماچھ تہِ تیار کرُن، تہٕ تِکیٛازِ سُہ چھُ أسۍ اِنسان یِمَن پَتہٕ تھَپہِ نِتھ پنٛنِس مصرفَس لاگان۔ تُلرِ چھِ یِکوَٹہٕ روزان، یِہِنٛدِس أکِس أکِس گَنَس چھِ کالنی وَنان۔ یِم یٲگۍ ماچھ گَن آسَن، یٲگۍ گوٚو یِم اورٕ یورٕ پھیران آسَن، تِم چھِ کُلۍ گۄگرَن منٛز، کَنہِ کھرٛپَن تہٕ بیٚیَن جایَن روزان۔ دَپان گۄڈٕ گۄڈٕ ہسا اوس اِنسان، یُس اوس نہٕ ساینسی طریٖقہٕ کَڑِ ہے سُہ ماچھ کِہیٖنۍ تہِ، تہٕ یِتھ کٔنۍ اوس یہِ تھاوان یِمَن کُنہِ جایہِ پیٹٮ۪ن منٛز یا کُنہِ جایہِ سُہ بَنٲیِتھ سُہ رَبہِ توٚمبُر ہیوٗ، تہٕ تِتھَے کٔنۍ ٲسۍ أسۍ پَتہٕ یہِ ماچھ یِمَن نِش رَٹان۔ تہٕ دَپان پَتہٕ ہسا کوٚر اَکھ مٲہِر ہسا اوس لینٛگسٹرٛاٹ، تٔمۍ ہسا کوٚر ساینسی طریٖقہٕ، بَنوو تٔمۍ اَکھ لینٛگسٹرٛاٹ ہایو کوٚرُن تیار، تَتھ منٛز بَنوو تٔمۍ چۄکاٹھَن پٮ۪ٹھ بَناونوو تٔمۍ تِم فرٛیم۔ تہٕ یِم فرٛیم ٲسۍ یِوان نٮ۪بَر تہِ کَڑنہٕ تہٕ بدلاونہٕ تہِ۔ ماچھ کَڑنہٕ وِزِ اوس فرٛیمَس یِوان باہ سۭتۍ تَژَر دِنہٕ۔ تہٕ یِم وٮ۪کٕس سیٖلٕز، مومہٕ سیٖلہٕ آسہٕ کُملان تہٕ ماچھ اوس سیلو منٛز نٮ۪بَر نیران۔ تہٕ یِتھ کٔنۍ اوس تُلرٮ۪ن ہُریمان محنتہٕ تہٕ ماچھِ کہِ خسارٕ نِش آسہٕ یِم بَچان۔ وۄنۍ وٕچھو أسۍ ماچھ گَنَس، أکِس ماچھ گَنَس منٛز کۭتیٛاہ بٲژ چھِ آسان۔ اَتھ منٛز چھِ ترٛیٚیہِ قٕسمٕچ تُلرِ آسان۔ وٕکھرٕ وٕکھرٕ، الگ الگ تُلرٮ۪ن چھِ وٕکھرٕ وٕکھرٕ کٲم، الگ الگ کٲم۔ ترٛیٚشوَے قٕسمٕچ چھِ اَکہِ کالنی خٲطرٕ ضروٗری۔ گۄڈٕنٮ۪تھ گٔے رٲنۍ، کویٖن چھِ أسۍ أمِس وَنان انگریزی پٲٹھۍ۔ یہِ چھِ أکِس گَنَس منٛز آسان۔ یہِ چھُ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلر آسان۔ أمۍ سٕنٛدِوَے ٹھوٗلو منٛز چھِ ترٛٮ۪نوَیَن قٕسمَن ہٕنٛز تُلرِ نیران۔ أمِس چھِ انگریزی پٲٹھۍ وَنان کویٖن۔ یُس یہِ رٲنۍ چھِ، یہِ چھِ باقی تُلرٮ۪و کھۄتہٕ بٔڑ آسان۔ أمۍ سُنٛد سیٖنہٕ چھُ آسان واریاہ بوٚڑ۔ تہٕ یہِ رٲنۍ چھَنہٕ اِنسانَس یا بیٚیہِ تہِ کٲنٛسہِ حیوانَس ٹۄپھ دِوان کینٛہہ۔ أمِس منٛز چھُ ٹۄپہِ کوٚنٛڈ، سٹِنٛگ کوٚنٛڈ آسان، مگر یہِ چھَنہٕ ٹۄپھ دِوان کِہیٖنۍ تہِ۔ پَتہٕ چھُ بیٛاکھ کارکُن یا کامہِ تُلُر۔ کارکُن یا کامہِ تُلُر۔ دَپان یُس ہسا یہِ کارکُن تُلُر چھِ، یہِ ہسا چھِ آسان بے پھل مادٕ۔ گَنہٕ سارے کامہِ چھِ یِمَے تُلرِ أنٛزراوان۔ گَنَس منٛز، أکِس ماچھ گَنَس منٛز یُس تہِ کٲم آسہِ، سُہ چھُ کارکُن تُلرِ کران۔ ساروے کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ زیادٕ چھِ گَنَس منٛز یِمَے کارکُن تُلرِ آسان۔ دَپان أکِس گَنَس منٛز چھُ اَکھ رٲنۍ، 3 پٮ۪ٹھ 5000 کارکُن تہٕ ژور بیٚہوال یا زٕ ڈرٛون آسان۔ رٲنۍ چھِ گرم موسمَس منٛز ٹھوٗل ترٛاوان روزان۔ یِم چھِ گۄڈٕنِکۍ 3 ہفتہٕ گَنَس اَندَر تہٕ باقی 4 ہفتہٕ نیٚبرٕ کٲم کران۔ یِم یِم کارکُن تُلرِ چھِ، یِم چھِ سیلہٕ صاف کران، لاروا چھِ یِمَن کھیٛاوٕنۍ چاوٕنۍ، اَتھ ہایوَس چھِکھ صفٲیی کَرٕنۍ، موم ترٛاوُن، فر بَناوٕنۍ تہٕ ہُریمان ماچھ منٛز یُس ہُریمان آب ہۄکھناوُن تہٕ بیٚیہِ چھُ یِمَن آسان گَنٕچ رٲچھ کَرٕنۍ، گَن ہوادار بَناوُن۔ چھِ تِم کامہِ یِم کارکُن تُلرِ گۄڈٕنِکٮ۪ن 21 دۄہَن أنٛزراوان۔ یِمَن کارکُن تُلرٮ۪ن چھِ واریاہ کٲم، چھِ زیادٕ یِمَے کَران اَتھ گَنَس منٛز۔ 2-3 ہفتَن ہٕنٛدِ وٲنٛسہِ منٛز چھِ کارکُن تُلٕر نٮ۪بَر نیران تہٕ یوٗر، نیٚکٹر، آب تہٕ تُلرِ مایہِ اَنان۔ کارکُن چھُ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھُکھ زہر گۄژِ روٚس پٮ۪وان۔ اَمہِ پتہٕ کمٕے کٲلۍ چھِ یہِ کارکُن تُلٕر مران۔ یوٗر اننہٕ خٲطرٕ چھِ کارکُن تُلرٮ۪ن ییٖرۍ زٲن آسان تہٕ موم بناونہٕ خٲطرٕ چھُکھ موم گلینڈ آسان۔ وۄنۍ وٕچھو أسۍ وٲنٛسہِ حساب، کُس کوٗتاہ وٲنٛسہِ حساب چھِ کارکُن تُلُر، تِہِنٛز کٲم کیٛاہ چھِ۔ سُہ یِم کارکُن تُلرِ چھِ 1 پٮ۪ٹھ 3 دۄہَن تام، تِم چھِ خانَن ہٕنٛز صفٲیی تہٕ پٲلِش کران۔ پتہٕ گٔے 3 پٮ۪ٹھ 6 دۄہ، تِم چھِ زِٹھۍ لاروا پیٚتراوان۔ پیٚتراوان گوٚو رچھان چھِ تِمَن۔ 6 پٮ۪ٹھ 10 دۄہ لۄکٕٹۍ لاروا پیٚتراوان، تِمَن رچھان۔ 8 پٮ۪ٹھ 12 دۄہ چھِ یِمَن رٲنۍ کھیٛاوٕنۍ چاوٕنۍ۔ 11 پٮ۪ٹھ 18 دۄہ تام چھُ یِمَن ہایوٗ صاف کَرُن۔ 10 پٮ۪ٹھ 20 دۄہ تام چھُ یِمَن موم ترٛاوُن تہٕ فر بَناوٕنۍ۔ 18 پٮ۪ٹھ 20 دۄہ تام چھِ ہایوٕچ رٲچھ راوَٹھ کَرٕنۍ۔ 21 پٮ۪ٹھ مَرنَس تام، یوٚتام یِم ٹۄپھ دِن پَتہٕ مَرَن۔ یوٗر، نیٚکٹر، آب تہٕ تُلرِ مایہِ سارُن۔ اَمہِ پَتہٕ چھُ بیٚہوال یا نَر تُلُر۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِم نہٕ باجراونَے چھِ آسان۔ یِم چھِ رانہِ ہِنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر کارکُن تُلرٮ۪ن ہِنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ یِم چھِنہٕ کٕہٕنۍ کٲم کران، تَوَے چھُ یِمَن بیٚہوال وَنان۔ بیٚہوال گوٚو سُہ، یُس کایل آسہِ، یُس نہٕ کٕہٕنۍ کٲم کرِ۔ خوراکٕچ کٔمی اگر اَتھ گَنَس منٛز گژھِ، یِم بیٚہوال تُلرِ چھِ یِوان نٮ۪بر کڑنہٕ اَمہِ منٛز۔ پَتہٕ چھُ یِم کینٛژَن گٲنٛٹَن منٛز بۄچھِ سۭتۍ مَران۔ بیٚہوال تُلرِ چھَنہٕ وۄپَر گَنَس منٛز گژھنَس کانٛہہ پابنٛدی۔ یِم ہٮ۪کَن بیٚکِس گَنَس منٛز تہِ گٔژھِتھ۔ یَتھ گَنَس بیٚہوال تُلرِ ختم آسَن گٔمژٕ، تِم ہٮ۪کَن بیٚیہِ گَنچہِ بیٚہوال تُلرِ دِنہٕ یِتھ۔ اگر رٲنۍ یا کارکُن غٲر گَنَس منٛز اَژِ، تَتھ پٮ۪ٹھ چھُ یِوان حملہٕ کرنہٕ تہٕ موقعسٕے پٮ۪ٹھ چھُ مارٕ سَپدان۔ مگر بیٚہوال تُلرِ چھِ ہٮ۪کان بیٚکِس گَنَس منٛز گٔژھِتھ۔ رٲنۍ تہٕ کارکُن تُلرِ ہٮ۪کَن نہٕ بیٚکِس منٛز گٔژھِتھ کِہیٖنۍ۔ یِم بیٚہوال تہٕ یَڈل ٲسِتھ تہِ چھُ یِہُنٛد اکھ فٲیدٕ زِ یِم چھِ گَنَس منٛز گرمی پٲدٕ کران۔ دَپان اگر ہسا چوٗنٛکہِ یِم بیٚہوال تُلرِ چھِ، یِم چھِ آسان یَڈل، یِم چھِ صرف کھٮ۪وان، بیٚیہِ چھِنہٕ کٕہٕنۍ کٲم کران۔ مگر یِہُنٛد چھُ اکھ فٲیدٕ، یِم ہسا چھِ اَتھ گَنَس منٛز تھاوان وٕشنیر۔ پَتہٕ گوٚو ماچھ تُلرٮ۪ن ہٕنٛدۍ حیٲتی مرحلہٕ۔ پرٛٮ۪تھ کانٛہہ تُلُر بامے سۄ رٲنۍ آسہِ، چھِ ٹھوٗلہٕ منٛز نیٖرِتھ مٔہٕرۍ شکل ہِش آسان۔ یِہِنٛدِس اَتھ روٗپَس چھِ وَنان گۄڈٕ روٗپ۔ گۄڈٕنٮ۪تھٕے یُتھ یِم بَنان چھِ، یِمَن چھِ لاروا وَنان۔ ٹھوٗلہٕ منٛز نیروُن لاروا چھُ لۄکُٹ آسان۔ پَتہٕ چھُ کھٮ۪و کران تہٕ بَڑان۔ ییٚلہِ یہِ کھٮ۪وان چٮ۪وان چھُ، یہِ چھُ بَڑان۔ 5 دۄہَن تام چھِ کارکُن تُلرِ أمِس پٮ۪تراوان تہٕ اَدٕ چھُ لاروا شۄنٛگ ترٛاوان۔ اَمہِ برٛونٛہہ چھِ یِم پانَس أنٛدۍ أنٛدۍ گوژ ییران تہٕ سیٚلہِ ہٕنٛدِس نیٚبرِمِس اَنٛدَس کُن کَلہٕ تھاوان۔ کامہِ تُلُر چھِ منٛز روٗپ پُڈا پٮ۪ٹھ سیٖل کران تہٕ اَتہِ پٮ۪ٹھ 15 دۄہَن تام اَتھ مرحلَس منٛز روٗزِتھ چھِ بٔڑ تُلُر سیٚلہِ منٛزٕ نیران۔ ٹاٹھیو بَچو، یہِ پوٚر اَسہِ آز یہِ ماچھ تُلرِ سبق۔ یہِ چھُ فاروق بُخٲری صٲبَن لیوٗکھمُت۔ تہٕ یُس اَسہِ یہِ لینٛگسٹراٹھ ہایو ساینسی طریٖقہٕ آو بَناونہٕ، لینٛگسٹراٹَن بَنوو، یہِ بَنوو أمۍ 1851 عیٖسوی منٛز۔ تہٕ یہِ لیسن مۄکلیو اَسہِ أتھۍ سۭتۍ۔ صُبحَس کَرو أسۍ اِنشاء اللہ اَمِکۍ سوال جواب کیٛاہ آسَن، تِم کَرو أسۍ صُبحَس۔